تَمہِ وِزِ۔ کِہیٖنۍ نہٕ حظ، ژٕ ترٛاوَکھ یَلہٕ۔ آ، تیٚلہِ ترٛاوَکھ ژٕ یَلہٕ آلریڈی، ٹھیٖک چھِ حظ؟ برابر۔ کیٛاہ ہو جائے؟ وٕچھ حظ۔ تیٚلہِ اگر ژےٚ باسہِ آٹومیٹِک چھُ، یِمَن دۄن وَتہِ منٛز چھُ آسان اَیَر، ٹھیٖک چھِ حظ؟ ٹھیٖک۔ اَہَن حظ۔ گوٚو حظ؟ ٹھیٖک۔ مگر اوٚنٛگُج چھِ نِنۍ کَتھ سۭتۍ؟ یَتھ۔ اوٚنٛگُج چھِ نِنۍ یَتھ سۭتۍ۔ اگر ژےٚ یَتَس اوٚنٛگُج نِیِتھ، ٹھیٖک۔ تہٕ یا تیٚلہِ چھِنہٕ ژےٚ اوٚنٛگُج پَنٕنۍ کِہیٖنۍ۔ اوٚنٛگُج چھِ نِنۍ ژےٚ بارڈرَس سۭتۍ سۭتۍ۔ ٹھیٖک۔ ٹھیٖک چھِ حظ؟ یور تھاوُن ژےٚ خیال حظ۔ وۄنۍ اگر ژےٚ دوٚیِم کَتھ تیُتھ کانٛہہ اِنسِڈٮ۪نٛٹ گٔے، رَٹ حظ اَتھَس منٛز یہِ۔ رَٹ اَتھَس منٛز یہِ۔ وٕچھ حظ، تھاو حظ خیال۔ ٹھیٖک چھِ حظ؟ آ۔ یہِ چھُ کَرُن سیٹِسفاے حظ۔ تھاو حظ گۄڈٕ خیال، تھاو حظ گۄڈٕ مےٚ کُن خیال۔ وٕچھ حظ یِتھ پٲٹھۍ۔ چھِ حظ یِتھ پٲٹھۍ؟ وٕچھ حظ۔ چھِ حظ؟ نظر۔ مےٚ دیُت لاسٹ ٹایم حظ یِتھَے پٲٹھۍ أکِس حظ آلریڈی کہِ تَتھ چھُ پَتہٕ نار حظ سٲرسٕے، پَتہٕ پیوٚو مےٚ سُے گۄڈٕ ژٮ۪وراوُن حظ۔ اَوٕ چھُس تھوڑا پرٛٮ۪کٹِکل کیٛازِ فرق چھِنہٕ حظ بَنان۔ یَتھ چھُ یِوان اَصلی اَنٕنۍ پٔرمِشن حظ۔ وۄنۍ گوٚو اَسہِ چھِ لایسَنس اَتھ، نَتہٕ چھُ اَسہِ چھُنہٕ پرٛابلِم کینٛہہ، نَتہٕ چھُ تۄہہِ تہِ اَنٕنۍ، اَسہِ تہِ اَنٕنۍ۔ کرو آپ۔ یہ آپ نے غلط کیا۔ یہِ کھالہِ ژےٚ، زالہِ ژےٚ سورُے۔ یہِ زالہِ ژےٚ سورُے۔ اگر ژےٚ ہُہ گیس آسہِ حظ، ژٕ مارَکھ پَنُن پان تہِ حظ، تہٕ سۭتۍ ماران ژٕ ٹرینر تہِ حظ۔ وٕچھ حظ، یہِ چھِ حظ یِتھ پٲٹھۍ۔ گۄڈٕنِچ سیفٹی بوز حظ، گۄڈٕنِچ سیفٹی چھِ اپنے آپ کو آپ۔ ییٚلہِ ژٕ چھُکھ حظ ٹھیٖک، تیٚلہِ ہٮ۪کھ ژٕ گیس بنٛد کٔرِتھ۔ وۄنۍ ژےٚ پَنُن پان زول، گیس بچووُتھ، ہسا چھِ حظ کینٛہہ؟ دیکھو آپ۔ یہِ چھِ حظ یِم یَتھ دِ نظر، تھاو حظ خیال۔ بسم اللہ۔ یہِ چھِ حظ یِتھ پٲٹھۍ مولوی صٲب، ٹھیٖک چھِ حظ؟ پروگرام چھُ آز کران اَسہِ فایَر سیفٹی ایویرنیس پروگرام، ییٚمیُک مقصد چھُ اَسہِ یِہوٚے آسان کہِ ایویر کران، چاہے سُہ سیکیورٹی سٹاف چھا، ہاوُس کیٖپِنٛگ سٹاف چھا، یا باقٕے تیُتھ کانٛہہ، مطلب، ہایر اتھارٹی چھا اَسہِ، یہِ چھُ کمپلسری پرٛٮ۪تھ کٲنٛسہِ أکِس خٲطرٕ حظ۔ پرٛٮ۪تھ کٲنٛسہِ، چاہے اسپیشلی سیکیورٹی چھُ یا الیکٹریشن چھُ یا باقٕے ڈپارٹمنٹ چھِ، لیکن نہیں، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ کمپلسری کہِ بیٚیہِ چھُ مین کہِ بیسِک پوینٹ وَنہٕ تۄہہِ بہٕ آز، بیسِک پوینٹ کہِ اگر یُتھ کانٛہہ معاملہٕ پگاہ اللہ تعالیٰ بچٲوِن اَسہِ سۭتۍ پیش یی، تَمہِ وِزِ کیٛاہ فارمولا کَرو أسۍ یوٗز اور تَمہِ وِزِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پَنُن پان حظ ریسکیو کٔرِتھ تہٕ بیٛاکھ تہِ بَچٲیِتھ، اسپیشلی خاص کر سیکیورٹی یا ییٚتیُک سٹاف وغیرہ چھُ۔ مین چھِ اکثر وٕنکیٚنَس ویلی منٛز کیس چلان وٕنکیٚنَس گیس، فلٲنۍ جایہِ لوٚگ نار، گیس حظ پھوٚٹ آلریڈی، لیکن گیس چھُنہٕ تیُتھ کانٛہہ تہِ معاملہٕ، یہِ چھُ خٲلی اَکھ چیٖز، اَسہِ چھِ مطلب ہیزِٹیشن، اَکھ خوف اَکھ اِنسانَس اَندَر آسان، نَتہٕ چھِ نارمل چیٖز اَکھ۔ گیس چھُ آلریڈی کہِ یہِ چھُ ڈِپٮ۪نٛڈٕس اَپان اَکھ کران اِنسانَس، گۄڈٕ عقل گژھِ آسٕنۍ اِنسانَس، دٮ۪ماغ، اگر یہِ نار گوٚو، ییٚمہِ وِزِ کیٛاہ چھُ مےٚ کَرُن، مےٚ چھُ اَٹٮ۪نشَن روزُن برابر پراپر۔ دوسری بات کیٛاہ چھِ، دِل گژھِ آسُن، ہارٹ گژھِ آسُن اِنسان دوٗر۔ اگر گیسَس نار لوٚگ، اَسہِ ترٛوو گیس أتی، أسۍ ژٔلۍ۔ گوٚو کہِ سُہ چھِ سٲنۍ کمزوری۔ نار سے، آگ سے ہمیں کیسے فائٹ کرنا، سُہ وَنہٕ تۄہہِ بہٕ۔ گۄڈٕنِچ وَنہٕ تۄہہِ بہٕ آز ژور کَتھ یِمَس کہِ آگ یُس فایَر چھُ آسان، یہِ گژھِ پَے لَگُن کہِ فایَر کِتھ پٲٹھۍ گژھان چھِ کرٛیٹ اَسہِ۔ ٹھیٖک چھِ حظ؟ تِکیٛازِ تُہۍ چھِو ماشاء اللہ سٲری ایجوکیٹ، میٛانہِ کھۄتہٕ چھِو واریاہ بہتر تہٕ افضل زانان تُہۍ۔ تہٕ سٲری چھِ ماشاء اللہ زانان اَصٕل۔ لیکن کہِ بیسِک پوینٹ وَنہٕ بہٕ کہِ ییٚمہِ ساتہٕ نار أسۍ گژھان چھِ، یِمَن چھِ ترٛےٚ چیٖز پٮ۪وان اَسہِ ضوٚرَتھ، مین پوینٹ آلریڈی یُس بہٕ تۄہہِ وٕنکیٚنَس وَنہٕ اَسہِ۔ فٔسٹ آف آل، اَتھ گژھِ آسُن اَسہِ فیوٗل سۭتۍ، ٹھیٖک چھا؟ فیوٗل پٕلَس آکسیجن پٕلَس ہیٖٹ۔ یِم چھِ اَسہِ مین ترٛےٚ پوینٹ، تَمہِ پَتہٕ ہیٚکہِ نار کرٛیٹ گٔژھِتھ، سُہ گژھِ آٹومیٹِک گژھان لایٹ پرٛوڈیوٗس۔ ٹھیٖک چھا؟ وۄنۍ گژھِ یہِ آسٕنۍ مین پوینٹ یُس فایَر مین چھِ۔ کیٛازِ فایَر مین یُس چھُ، یہِ گژھِ پَنُن فایَر مینَس کیٛاہ کٲم چھِ آسان؟ اگر فایَر سٹارٹ گژھِ کُنہِ جایہِ کہِ یَتھ خٲطرٕ چھِ یِم کمپوننٹ ضوٚرَتھ۔ گوٚو یہِ بیسِک یہِ گژھِ لَگُن پَے کہِ یہِ نار تھوڑا بہت تھاوٕ تۄہہِ بہٕ ڈیمو رَژھ کھنٛڈ اَمہِ جایہِ۔ یَتھ تھوٚو مےٚ اَکھ اَمہِ جایہِ ٹرٛینٛگل اَکھ۔ یہِ نِمو أسۍ آکسیجن، ہیٖٹ، یہِ گوٚو فیوٗل۔ ییٚلہِ یِم ترٛےٚ چیٖز پانہٕ ؤنۍ کمباین گژھن، ٹھیٖک چھِ حظ؟ تَمہِ پَتہٕ گژھِ اَتھ رِیَکشَن، گژھِ اَتھ چینج، یَتھ وَنان چھِ أسۍ چین رِیَکشَن۔ ییٚلہِ یِم ترٛےٚ چیٖز پانہٕ ؤنۍ کمباین کَرو أکِس کَمرَس منٛز، اَسہِ یِم ترٛےٚ چیٖز گژھن کمباین، اگر یِمو ترٛیٚیو چیٖزو منٛز کانٛہہ تہِ اَکھ آسہِ سایڈَس کھوٚر، نار ہیٚکہِ نہٕ سٹارٹ گٔژھِتھ کِہیٖنۍ۔ ییٚلہِ اَسہِ یِم ترٛےٚ چیٖز کمباین کٔر، آٹومیٹِک گژھِ اَتھ رِیَکشَن چینج، یَتھ وَنان چھِ أسۍ چین رِیَکشَن أسۍ۔ ٹھیٖک چھِ حظ؟ ایلمنٹس کٔژ چھِ؟ ایلمنٹ گژھِ پَے آسُن کہِ فایَر یِم ایلمنٹس چھِ، ایلمنٹس کٔژ؟ ایلمنٹس چھِ آسان تھرٛی کمپوننٹس۔ کٔژ چھِ آسان؟ ایلمنٹس چھِ آسان سورُے اَتھ فور۔ اَمیُک ایلمنٹس یِم چھِ آسان اَسہِ، تِم چھِ آسان فور کمپوننٹس اَتھ۔ کُس کُس چھُ آسان؟ آکسیجن، ہیٖٹ، فیوٗل تہٕ چین رِیَکشَن۔ ییٚلہِ یِم ترٛےٚ کمباین گژھن، یَتھ گژھِ رِیَکشَن چینج آٹومیٹِک، یَتھ وَنو أسۍ چین رِیَکشَن۔ لیکن اگر أسۍ وٕچھو فایَر ٹرٛینٛگل کَتھ وَنو أسۍ؟ فایَر ٹرٛینٛگل چھِ سیم یِہوٚے، یِمے چیٖز چھِ ییٚتہِ۔ ییٚلہِ یِم کمباین گژھن، یَتھ گژھِ چین رِیَکشَن، نار گژھِ تَمہِ پَتہٕ ظٲہِر، ٹھیٖک چھِ حظ؟ لیکن اَسہِ چھُ وٕچھُن، اگر ییٚتہِ ترٛےٚ کمپوننٹ چھِ، ییٚتہِ کیٛاہ چھِ یِوان؟ ژور حظ۔ ییٚتہِ گژھِ اَسہِ یِتھ کٲٹھۍ اَسہِ آکسیجن پٕلَس ہیٖٹ پٕلَس فیوٗل۔ plus chain reaction is equal to fire occur۔ تَمہِ پَتہٕ ہٮ۪کو أسۍ فایر اوکر یا فایر ٹرینگل۔ یَتھ چھِ وَنان fire triangle, fire triangle, fire tetrahedral۔ Fire triangle چھِ ترٛےٚ کمپوننٹس آسان، فایر ٹیٹراہیڈرل چھِ آسان ژور کمپوننٹس۔ مین بیسِک پوینٹ چھِ أسۍ واتان وۄنۍ نارَس پٮ۪ٹھ۔ گوٚو یہِ کہِ ییٚمہِ لوٚگ اَسہِ بیسِک اَسہِ پَے کہِ اگر کُنہِ جایہِ نار لَگہِ اَسہِ، نار چھُنہٕ آٹومیٹِک ظٲہِر گژھان کینٛہہ، کیٛازِ نارَس چھُ پَنُن پَنُن پرٛٮ۪تھ کانٛہہ کرٛایٹیٖریا آسان الگ الگ۔ کانٛہہ چیٖز چھُ اَسہِ، کانٛہہ چیٖز وۄنۍ کھیوٚن یا بَتہٕ یا کانٛہہ چھُ، اَتھ خٲطرٕ چھُ بَتہٕ رَننہٕ خٲطرٕ اَسہِ آب ضوٚرَتھ، اَتھ چھِ اَسہِ ہیٖٹ ضوٚرَتھ، اَتھ چھِ اَسہِ توٚمُل ضوٚرَتھ، اَتھ چھِ اَسہِ تیُتھ کانٛہہ بانہٕ، تَمہِ پَتہٕ کَرو أسۍ تیار، ہٮ۪کو کھٮ۪تھ۔ یِتھَے پٲٹھۍ چھِ مین چیٖز گیس۔ اگر پَگاہ یُتھ کانٛہہ معاملہٕ اَسہِ نِش یی، یَتھ چھِ اَسہِ گیس مٔٹ، یَتھ اَسہِ، ییٚمہِ ساتہٕ أسۍ اَنان چھِ کُنہِ تہِ دُکان پٮ۪ٹھ یا سٹور پٮ۪ٹھ چھِ اَنان، بِفور ڈِلِؤری ہم سب سے پہلے چیک کرتے ہیں اس کا اوپر سے ڈھکن یُس اَتھ سیٖلَس پٮ۪ٹھ آسان۔ تَمہِ پَتہٕ چھِ وٕچھان أسۍ کہِ اَتھ چھا ویٹ برابر کِنہٕ نہ۔ یَتھ تہِ یُس یہِ گیس چھِ آمُت اَسہِ، یَتھ گیسَس چھِ ژور قٕسم آسان، چار پرکار کا ہوتا ہے یہ فائر، چار پرکار کا ہوتا ہے۔ کون کون سا ہوتا ہے؟ Class A, class B, class C, class D۔ Class A گوٚو جنوری، فیبرؤری، مارچ۔ کلاس بی گوٚو اپریل، مئی، جوٗن۔ کلاس سی گوٚو جُلائی، اگست، سپٹمبر۔ کلاس ڈی گوٚو اکتوبر، نومبر، دسمبر۔ وٕنکیٚنَس کُس چلان اَسہِ؟ دسمبر۔ گوٚو یہِ کہِ تیٚلہِ کٔژ منٛز کلاس ڈی وول فایر چھِ اَسہِ وٕنکیٚنَس اَسہِ کَرُن؟ اَسہِ کیٛازِ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ پَنٕنۍ پَنٕنۍ اَکھ ایٚکسپایری ڈیٹ آسان۔ مےٚ اوٚن مارکیٹ پٮ۪ن، یَتھ چھُ پَنُن اَکھ آسان لیکھِتھ۔ مےٚ اوٚن مارکیٹ کانٛہہ کھٮ۪نہٕ خٲطرٕ لِکوِڈ، ترٛیش یا وَٹ ایٚوَر، کانٛہہ تہِ جوٗس وَٹ ایٚوَر، تَتھ چھُ پَنُن اَکھ ٹایم فِکٕس آسان۔ ٹھیٖک چھِ حظ؟ اگر بِفور ایٚکسپایر یا ایٚکسپایر آسہِ تہِ گوٚمُت یہِ، ٹھیٖک چھِ حظ؟ یا ڈیوٗرِنٛگ، وۄنۍ چھُ ایٚکسپایر اَتھ پَنُن ٹایم آلریڈی، کُنہِ جایہِ گوٚو تیُتھ کانٛہہ یہِ، یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ ڈِسچارٕج کٔرِتھ أسۍ؟ ٹھیٖک چھِ حظ؟ تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ مے بی کُنہِ ساتہٕ چھُ آٹومیٹِک لَگان اَسہِ یِم تہِ یَتھ نار، تہٕ أسۍ چھِ ترٛاوان یَلہٕ۔ وۄنۍ چھِ وۄتھان کوسچن، سر، اگر حظ بٕتھِ لَگہِ اَتھ نار، بٕتھِ چھُ چوٗلہٕ، چوٗلَس لوٚگ بٕتھِ نار، اَسہِ چھِ گیس مٔٹ نٮ۪بر، تَمہِ وِزِ کیٛاہ فارمولا کَرو أسۍ؟ أسۍ اگر چوٗلَس پَتہٕ أسۍ گژھو، یَپٲرۍ چھِ آٹومیٹِک گیسَس نار، ٹھیٖک چھِ حظ؟ اگر أسۍ گیس پَتہٕ گژھو، چوٗلَس چھِ نار، تَمہِ وِزِ کیٛاہ فارمولا کَرو أسۍ یوٗز، تہِ تہِ وَنہٕ بہٕ، ٹھیٖک چھِ؟ ترٛےٚ فارمولا چھِ۔ فٔسٹ آف آل، اگر تۄہہِ باسہِ تُہۍ چھِو گیسَس نزدیٖک، گیس چھُ، تُہۍ چھِو پرٛزنٹ گیس نزدیٖک، نار لوٚگ، تُہۍ ہیٚکِو ڈایریکٹلی اَتھ یہِ سُچ یُس بۄن چھُ، اَتھ یہِ ڈایریکٹ آف کٔرِتھ، یُس زَن تہِ گیس آوُٹ سایڈ چھِ، تَتھ ہیٚکہِ نار یِتھ، باقٕے یُس چھُ سُہ روٗز بنٛد۔ بۄن ترٛایہِ نہٕ ہیٖٹ اَپ کینٛہہ۔ اگر یَلَے روٗز، ہیٖٹ گژھِ ڈایریکٹ آلریڈی بۄن اَژُن، یہِ ترٛایہِ نہٕ تیٚلہِ یَلہٕ، کیٛازِ ییٚمہِ ساتہٕ یہِ گرمان چھُ، اَتھ چھُ پَنُن اَکھ ٹایم لِمِٹ اَکھ آسان۔ ییٚمہِ ساتہٕ ٹایم لِمِٹ اَتھ گوٚو آلریڈی، آٹومیٹِک گژھِ ییٚمہِ جایہِ بلاسٹ حظ۔ وۄنۍ اگر تۄہہِ مینَس پٮ۪ٹھ چھُ آلریڈی، تۄہہِ چھُ چوٗلَس منٛز لٲگِتھ حظ، راڈ چھِ اَتھ 2 فُٹ یا 3 فُٹ یا 4 فُٹ، مینَس پٮ۪ٹھ گوٚو، تَمہِ جایہِ تہِ ہیٚکِو تُہۍ کٔرِتھ مین پویِنٛٹ، تُہۍ ہیٚکِو تَتھ راڈ کٔرِتھ فولڈ، راڈ آیہِ نہٕ تۄہہِ یَتَتھ کِہیٖنۍ، بہٕ ہاوٕ تۄہہِ پرٛیکٹِکٔلی، راڈَن پٮ۪ٹھ یوٗر سُہ پرٛٲنۍ راڈ، راڈ ہیٚکِو تُہۍ فولڈ، تُہۍ ہیٚکِو راڈ تَمہِ وِزِ فولڈ کٔرِتھ۔ وۄنۍ اگر منٛزٕ تۄہہِ باسہِ، منٛزٕ باسہِ کُنہِ جایہِ راڈ کُنہِ جایہِ لیٖکیج، ہے، وۄنۍ حظ چھُ یہِ تہِ چھُ ٹھیٖک، بُتھِ تہِ چھُ ٹھیٖک، راڈ چھِ منٛز لیٖکیج، تۄہہِ چھُ وٕچھُن کہِ نار کَمہِ جایہِ گوٚو سٹاٹ۔ اگر نار تۄہہِ باسان چھُ 2 فُٹو برٛونٛہہ چھُ نار، اور 2 فُٹ پَتہٕ چھُ تۄہہِ کَرُن کہِ فولڈ پایپ۔ ییٚمہِ ساتہٕ اَسہِ آکسیجن اَسہِ بنٛد کوٚر، یُس مےٚ یَتھ ووٚن، ییٚلہِ اَسہِ آکسیجن یَتھ آٹومیٹِک یَتھ ہٹوو، ہیٖٹ تہٕ فیوٗل کَرِ نہٕ، ہیٖٹَس تہٕ فیوٗلَس چھِ تیٚلہِ ویل آکسیجن چھِ، آکسیجن چھِ تیٚلہِ ویل ہیٖٹ چھِ، ہیٖٹ چھِ تیٚلہِ ویل فیوٗل چھُ۔ گوٚو یہِ کمپلسری چھِ یِم ترٛےٚ چیٖز۔ اگر یِم ترٛےٚ چیٖز کانٛہہ تہِ اکھ أسۍ نٮ۪بر کَڑو، ییٚلہِ اَسہِ ییٚمہِ جایہِ باسہِ نار چھُ، اَسہِ کوٚڑ اَتہِ رِموٗو، کیٛاہ کوٚر اَسہِ؟ Cut off oxygen. یہِ کِتھ پٲٹھۍ کوٚر اَسہِ؟ اَسہِ باسے یَتھ چھُ نار لگان، اَسہِ کوٚر پَتہ یَتھ 1 فُٹ پَتہٕ کوٚر اَسہِ کٹ آف آکسیجن، اَسہِ کوٚر یہِ فولڈ۔ گویا کہِ آکسیجن گوٚو اَمہِ جایہِ بنٛد حظ۔ تَمہِ پَتہٕ ہٮ۪کو یہِ بَچٲیِتھ حظ۔ ٹھیٖک چھِ حظ؟ مین پویِنٛٹ چھُ وۄنۍ اگر تۄہہِ باسہِ نار لوٚگ اَتھ ییٚمہِ جایہِ، تُہۍ ہیٚکِو بَکٮ۪ٹ گَرَن منٛز چھِ عام طور آسان، واش روٗمَن منٛز چھِ آسان اَسہِ، کِچنَن منٛز چھِ آسان بَکٮ۪ٹ چھِ اَسہِ، یا بلینکٮ۪ٹ چھِ آسان اَسہِ۔ ٹھیٖک چھِ حظ؟ أسۍ ہٮ۪کو بَکٮ۪ٹ ڈایریکٹ تُلِتھ، یہِ بنٛد کٔرِتھ، ڈایریکٹ اَتھ پٮ۪ٹھ کٔرِتھ حظ۔ سُہ تہِ ہاوٕ تۄہہِ پرٛیکٹِکَل، سُہ کِتھ پٲٹھۍ کَرو أسۍ۔ وۄنۍ اگر تۄہہِ باسیو أسۍ پرٛزنٹَس منٛز اَسہِ چھُنہٕ بَکٮ۪ٹ تہِ یَتَتھ کِہیٖنۍ، عام چھُ پرٛٮ۪تھ کٲنٛسہِ آسان کِچنَس منٛز، بیٹھکہِ منٛز کَمَل چھُ آسان، وَٹ ایٚوَر، پَتہٕ کُس کیٛاہ قٕسٕم آسہِ، ڈایریکٹ ہٮ۪کو سُہ کُنہِ منٛز ترٛٲیِتھ أسۍ تہٕ تَمہِ پَتہٕ کَملہِ ہُنٛد سۭتۍ یا دَم کٔرِتھ۔ لیکِن سُہ کِتھ پٲٹھۍ ہٮ۪کو أسۍ، سُہ کِتھ پٲٹھۍ ترٛاوُن؟ آ گوٚو آن، اَسہِ تُج یِتھ پٲٹھۍ کَمَل لٲج پٮ۪ٹھ دٲرِتھ، آکسیجن روٗد تَلہٕ جٲری۔ سون مقصد چھُ اَسہِ کٹ آف آکسیجن اَسہِ کَرُن، اَسہِ تب جا کے یہ رِموٗو ہوگا۔ اگر أسۍ تِتھ پٲٹھۍ کوٚر نہٕ کِہیٖنۍ، یا باے the وے تُلُتھ ژےٚ اچانک کَمَل، اَتھ چھِ چھیٖد لۄکٕٹۍ لۄکٕٹۍ زَد وَد گٔمٕتۍ، ژےٚ کٔرٕتھ اَدَر تہِ یہِ، ژےٚ ترٛووُتھ پٮ۪ٹھ تہِ یہِ، مگر لیکن اگر اَکھ تہِ تھوڑا سا سُراغ اَتھ اوس، گوٚو تَمہِ وِزِ یہِ پَنُن آکسیجن کٲم کَرِ یہِ پَنٕنۍ برابر، تہٕ یہِ گژھِ نہٕ کنٹرول تَمہِ وِزِ حظ کِہیٖنۍ۔ آپ کو اس ٹائم ڈبل یا ٹرپل کرنا، اس کے بعد آپ تُہۍ ہیٚکِو اَتھ لٲگِتھ، اور سُہ تہِ ہاوٕ بہٕ تۄہہِ اَکھ پروسیجر، تُہۍ کِتھ پٲٹھۍ ہیٚکِو اَتھ سُہ کٔرِتھ۔ تھوڑا بہت ہاوٕ تۄہہِ اَتھ ڈیمو۔ تَمہِ پَتہٕ چھِ أسۍ، وَنہٕ بہٕ تۄہہِ، یُس أسۍ فایر ایٚکسٹٮ۪نشَن، فایر ایٚکسٹٮ۪نشَن چھِ اَسہِ، یِمو ووٚن مےٚ تۄہہِ، ژور چھِ اَصلی، لیکن اگر ایز پر أسۍ انٹرنیشنل سٹینڈرڈ وٕچھو أسۍ، تیٚلہِ چھِ چھ پرکار کا آگ ہوتا ہے۔ وۄنۍ اگر أسۍ انڈین سٹینڈرڈ وٕچھو، تیٚلہِ چھِ پانٛژھ، class A, class B, class C, class D, class F۔ ٹھیٖک چھِ حظ؟ کلاس اے کیٛاہ چھِ؟ کمبسٹیبل مٹیریلز، تھوڑا پَہَن باو۔ کمبسٹیبل مٹیریلز، سالِڈ، یُس جلنے والا چیٖز، لایک وُڈ چھُ، پیپر چھُ، تَتھ منٛز بوز حظ، وُڈ چھُ، پیپر چھُ تَتھ منٛز، یا ربر چھُ، یا کلاس بی چھُ، فلیمیبل گیسز چھُ، کانٛہہ تہِ گیس، ٹھیٖک چھِ حظ؟ یا LPG gas چھُ، مطلب، بیوٗٹین گیس چھُ، ہائیڈروجن گیس چھُ، what ever. یا کلاس ڈی چھُ اَسہِ، کمبسٹیبل میٹلز، اگر تیُتھ کانٛہہ میٹل، یا کلاس ای چھُ اَسہِ، ٹھیٖک چھِ حظ؟ الیکٹریکل اِکوِپمنٹ، اگر تیُتھ کانٛہہ چالو کنڈِشن منٛز وٕنہِ یَتھ چھِ أسۍ کلیکشن یَتھ فِٹِنگ وِٹِنگ کٔرِتھ کہِ الیکٹریکل اِکوِپمنٹ تیُتھ کانٛہہ چھُ یَتھ نار لوٚگ چالو کنڈِشنس منٛز، ٹھیٖک چھِ حظ؟ گویا کہِ تَتھ منٛز تِم اِکوِپمنٹس وَنو أسۍ، لایک، کمپیوٗٹر سٔروَر چھِ آسان اَسہِ، سُہ چھُ اَسہِ الیکٹرک تھرٛوٗ چلان حظ، یا بٕلاوَر چھِ أسۍ، یا ایکسٹینشن چھِ لاگان أسۍ، یا گیٖزر چھِ أسۍ۔ اگر چالو کنڈِشن منٛز تَتھ تہِ کُنہِ چھِ شارٹ کٹ، مطلب، شارٹیج گوٚو کُنہِ جایہِ، تَتھ لَگہِ نار، سُہ ہٮ۪کو ؤنِتھ کہِ یہِ ہسا چھِ کلاس فایِو کیٹیگری منٛز یِوان حظ۔ وۄنۍ اگر تۄہہِ کلاس تَمہِ وِزِ اَتھ ریموو کٹ آف سپلائی اپنے باہر سے کیا، تیٚلہِ ہیٚکہِ تَمہِ ساتہٕ تَمیُک چینج رِیَکشن گٔژھِتھ، سُہ ہیٚکہِ چینج فایر گٔژھِتھ، ٹھیٖک چھِ حظ؟ تَمہِ پَتہٕ چھِ یِوان لاسٹ پٮ۪ٹھ اَسہِ کلاس سی، ٹھیٖک چھِ حظ؟ یا کلاس سی ویٹ کیمِکل حظ۔ تَمہِ ساتہٕ وٕچھو أسۍ ویٹ کیمِکل چھُ اَسہِ تِم ییٚلہِ لَگان، فار ایگزامپل کِچن چھُ اَسہِ مین پویِنٹ۔ اگر کِچنَس منٛز کُکِنگ کران کران اَسہِ باسیو کہِ نار ہسا ہیوٚتُن اَتھ، تَمہِ وِزِ کُس کیمِکل کَتَتھ کَرو أسۍ یوٗز؟ اگر تیٖلَس پٮ۪ٹھ کُنہِ جایہِ باسیو اَسہِ کہِ ییٚتہِ چھُ ڈیٖزل چھُ، پین چھُ، پیٹرول چھُ، اللہ تعالیٰ بچٲوِن، معموٗلی کُنہِ جایہِ ترٛوو اَسہِ تیٖل، اَتھ گوٚو وٕنکیٚن لیٖکیج، اَتھ ہیوٚتُن نار۔ تَمہِ وِزِ کُس کیمِکل کَرو أسۍ اَتَتھ، کُس فایر ایکسٹینشن کَرو أسۍ یوٗز أسۍ؟ لیکن اس سے پہلے ہمیں یہ دماغ میں رکھنا کہ ابھی تک وُنِس تام چھُنہٕ تیُتھ سُہ کٕہٕنۍ پروڈکٹ کیمِکل بنیومُت یُس پرٛٮ۪تھ کُنہِ فایرَس پٮ۪ٹھ استعمال گژھِ۔ ہر أکِس چھِ الگ الگ۔ ہاں، سوا کلاس اے فایر یُس چھُ، class B fire, class C fire, یہِ ہٮ۪کو أسۍ ترٛٮ۪شوَنی پٮ۪ٹھ کٔرِتھ، کلاس اے فایرَس پٮ۪ٹھ تہِ، کلاس بی تہِ، کلاس سی، ترٛٮ۪شوَنی پٮ۪ٹھ ہٮ۪کو أسۍ یوٗز کٔرِتھ، یُس تۄہہِ وٕنکیٚس اے بی سی یَتھ وَنان چھِ أسۍ۔ کیٛازِ یَمُے چھِ آسان ڈرٛاے کیمِکل پوڈر، یَتھ اَسہِ ناو چھُ، اَتھ چھِ ڈِفرنٹ ؤرجن چھِ اَتھ تہِ اَسہِ، اَتھ تہِ چھِ زٕ ؤرجن، اَتھ چھِ ڈِفرنٹ ؤرجن، اَکھ گوٚو ڈرٛاے پوڈر سٹینڈارڈ، بیٛاکھ گوٚو ڈرٛاے پوڈر سپیشلسٹ۔ لیکن یہِ چھُ آسان سیم، اَکُے چھُ آسان، لیکن ؤرجن چھِ آسان اَتھ الگ الگ۔ تَوَے چھِ اَتھ وَنان ڈایریکٹ أسۍ کہِ ڈرٛاے پوڈر، یَتھ وَنان چھِ أسۍ شارٹ کٹ منٛز DCP، dry chemical powder. تَمہِ پَتہٕ چھِ اَتھ منٛز بیٛاکھ یِوان پٮ۪ٹھٕ أسۍ واٹر ٹایپ بیسس، یُس واٹر ٹایپ چھُ آسان فایر ایکسٹینشنس، تہٕ تَتھ تہِ چھِ زٕ ؤرجن آسان۔ تَتھ چھِ یِوان واٹر مِسٹ تہٕ واٹر سپرے۔ کیٛازِ سُہ چھُ آسان they are water based، وہ فوم بیسڈ یوت ہے، لیکن ؤرجن تَتھ آسان الگ الگ۔ لیکن پَتہٕ چھِ کران تَتھ ڈِوایڈ یِم اَتھ أکسٕے منٛز کران، کیونکہ سُہ چھُ دِوان اَکُے چھُ دِوان دۄن ہٕنٛز کٲم، لیکن ڈِفرنٹ چھِ تَتھ ؤرجن تَتھ یِوان زٕ۔ باقٕے فوم سُہ چھُ اَتھ پننہِ جایہِ، کاربن ڈاے آکسایڈ یُس چھُ اَسہِ، CO2 یُس چھُ اَسہِ، مطلب عام طور تۄہہِ آسہِ آفسَس منٛز ییٚتہِ لٲگِتھ، ییٚتَس کمپیوٗٹر سٔروَر وغیرہ چھِ اَسہِ، کنٹرول روٗم، تَتہِ چھُ آسان اَسہِ CO2 آسان لٲگِتھ اَسہِ، تَتہِ سُہ چھُ آسان تَتھ منٛز کُل واریاہ، واریاہ حد سے زیادٕ آسان۔ کیٛازِ سُہ چھُ آسان عام طور اَسہِ کمپیوٗٹر سٔروَرَس پٮ۪ٹھ آسان لٲگِتھ، اور یِم چھِ آسان اَسہِ عام طور اَسہِ کُنہِ جایہِ آسہِ کینٛہہ جنریٹر یا what ever, تَتھ چھُ آسان یِم چھِ اَسہِ لٲگِتھ۔ لیکن وۄنۍ وٕچھو أسۍ پریکٹِکلی کِتھ پٲٹھۍ ہٮ۪کو أسۍ، اَتھ پکڑو یہِ، پریکٹِکلی کِتھ پٲٹھۍ کرو کٲم أسۍ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ یوٗز کٔرِتھ، اور ییٚمہِ ساتہٕ اَسہِ یُتھ کانٛہہ معاملہٕ گژھِ، تَمہِ ساتہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ جج کٔرِتھ آلریڈی کہِ یَتَتھ لوٚگ اَسہِ اے بی سی، یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ پرٛزنٲیِتھ، یا یَتھ چھِ اَسہِ ویٹ کیمِکل ضوٚرَتھ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پرٛزنٲیِتھ۔ پرٛٮ۪تھ کُنہِ چھُ پَنُن حِساب الگ الگ اَکھ کرٛایٹیٖریا اَکھ آسان۔ بہٕ ہاوٕ تۄہہِ یَتَتھ تھوڑا بہت۔ یُس یہِ واٹر ٹایپ چھُ آسان، اَتھ چھِ لیبلِنگ کلر آسان برایٹ ریڈ، برایٹ ریڈ۔ یہِ ہیٚکِو تُہۍ پرٛزنٲیِتھ۔ یُس یہِ یَتھ لیکھان چھِ آسان، یَتھ لیکھِتھ آسان، یَتھ چھِ یِتھ کٲٹھۍ لیکھِتھ یَتھ ییٚمہِ سایڈٕ، یَتھ یُس یِم لیکھِتھ چھِ آسان، یِم یَتھ برایٹ ریڈ چھِ آسان، تُہۍ ہیٚکِو پرٛزنٲیِتھ کہِ یہِ سِلینڈر کُس اَکھ چھِ اَسہِ۔ تَمہِ پَتہٕ چھِ اَتھ آسان کاربن ڈاے آکسایڈ اَسہِ۔ تَتھ چھِ آسان اَسہِ بلیک، کاربن ڈاے آکسایڈ چھِ آسان اَسہِ بلیک کلر۔ پٮ۪ٹھٕ چھِ تَتھ آسان لیکھِتھ آلریڈی کہِ، لیکن تَمیُک سُہ بٔنِم پورشن چھُ آسان، سُہ چھُ بلیک آسان۔ ٹھیٖک چھِ حظ؟ پَتہٕ چھِ اَسہِ یَتَتھ ڈرٛاے پوڈر، DCP یَتھ وَنان چھِ أسۍ، تَتھ چھِ آسان بِلیوٗ کلر۔ وایٹ سۭتۍ چھِ پٮ۪ٹھٕ آسان لیکھِتھ، لیکن بٔنِم یُس پورشن تَتھ چھِ آسان یِتھ پٲٹھۍ یَتھ مےٚ وٕنۍ یَتَتھ لیوٚکھ آلریڈی کہِ فایر، گوٚو یہِ لیوٚکھ مےٚ بلیک سۭتۍ، یُس اَتھ بٔنِم پورشن یَتھ پٮ۪ٹھ لیکھان چھُ، سُہ چھُ وایٹ۔ یِتھَے پٲٹھۍ تَتھ چھِ، اَتھ چھِ پَنُن پَنُن الگ الگ کرٛایٹیٖریا، پرٛٮ۪تھ کُنہِ آسان الگ الگ سسٹم آسان۔ وۄنۍ ہٮ۪کو أسۍ ؤنِتھ، اگر تۄہہِ کُنہِ ساتہٕ تُلوٕ آلریڈی یہِ، تۄہہِ چھُو پَے یَتھ لوٚگ کُنہِ جایہِ حظ گوٚو یِتھ پٲٹھۍ نار حظ لوٚگ کُنہِ جایہِ، ٹھیٖک چھِ حظ؟ انفارم آو سیکیورٹی نار، اَتہِ باسے مےٚ اَتَتھ گوٚو اَسہِ یَتَتھ وٕنکیٚنَس چھِ اَسہِ یَتَتھ جنریٹر یا تیُتھ what ever تیُتھ کانٛہہ یَتھ گوٚو اَسہِ اِنسِڈنٹ یَتَتھ۔ یِمَن چھُ وٕچھنہٕ برونٛٹھ پہلے آپ کو ان کو انفارم کرنا ہے کہ فلن چھِ اَسہِ گوٚو آلریڈی فائنڈ، جو میں نے پہلے آپ کو وٕچھُن کہِ نار کَتھ چھِ اَسہِ، سمیل چھِ یِوان what ever, ٹھیٖک چھُ، اور اس کے بعد انفارم ہمیں کرنا ہے، ٹھیک ہے نا؟ جو بھی وہاں پہ اسٹاف ہوگا، ٹھیک ہے نا، ان کو ہمیں اسٹاف کرنا ہے کہ فائر یا لوکیشن 1، لوکیشن 2، یہاں پہ وہ سسٹم نہیں ہوگا شاید، تو سیٹ پہ چھِ اکھ میسیج اکھ گژھان، location 1 be alert, location 2 be alert, location 3 fire، اور جو بھی ریسکیو ٹیم آسان چھِ أسۍ، یتھ وَنان أسۍ کویِک ریسکیو ٹیم تہٕ QRT، تہٕ تِم چھِ آسان پرٛٮ۪تھ کُنہِ ڈپارٹمنٹ منٛز اکھ اکھ نفر آسان، چاہے سُہ ہاوُس کیٖپِنگ آسن، چاہے سُہ ایڈمنسٹریشن طرفہٕ آسن، چاہے سُہ سیکورٹی طرفہٕ آسن، چاہے سُہ الیکٹریشن طرفہٕ آسن، چاہے سُہ باقی پلمبر، کُنہِ تہِ ڈپارٹمنٹس منٛز اکھ اکھ نفر، نفر پانٛژھ نفر چھِ، اور ان کو یہ پتہ ہوگا، اگر کہیں بھی کچھ بھی انسیڈنٹ ہوگا تو ڈائریکٹ چھُ اکھ میسج کران کہ سینڈ ایٹ سیم لوکیشن آسان، یہ کلاس، مطلب، location be alert, location be alert۔ تو ان کو پہلے سے پتہ چلے گا کہ لوکیشن پہ کچھ انسیڈنٹ ہونے والا ہے یا وہاں پہ ہو رہا ہے کچھ۔ اور اس کے بعد جب وہاں پہ وہ پہنچتے ہیں، تب جا کے ان کو وہاں پہ چیک کرنا۔ پہلے جو یہاں پہ سوئی ہے، ٹھیک ہے، یہ گرین، مطلب، یہاں پہ ہونا چاہیے، گرین پہ ہونا چاہیے یہ سوئی۔ اگر اتھ گرینس پہ یتھ چھُ اڑے، مطلب، گوٚو یہِ چھُ چارجیبل۔ اگر گرینس پہ اوس نہٕ، تیٚلہِ چھُ یہِ ڈسچارجیبل، ٹھیک چھُ حض؟ اس کے بعد جب ہم نے اس کو اٹھایا، وہاں سے لیا، ہمیں کیسے اٹھانا، یہاں ہم نے اٹھایا اور یہاں پہ اور ہمیں بھاگنا وہاں تک۔ اور وہاں پہنچ کے ہمیں کیا کرنا ہے کہ ہمیں پہلے سے تھوڑا ڈسٹینس اپنے آپ کو پہلے ریسکیو ہمیں کرنا ہے، ٹھیک ہے نا؟ وہاں سے ہمیں ڈسٹینس رکھنا ہے کم سے کم 2 میٹر، کم سے کم 2 میٹر۔ جب ہم نے اس کو کھولا، یتھ چھِ ونان نوزل أسۍ، ٹھیک چھِ حض؟ یتھ چھِ ونان أسۍ پِن، یہِ گٔے ہینڈل یپٲرۍ۔ ییٚلہِ اَسہِ یہِ نٮ۪بر کوٚڑ اَسہِ آلریڈی، آپ سمجھو کہ یہِ ایکسیلیٹر ہوتا ہے نا، کہ سٲری چھِ گٲڑۍ چلاوان، کمپیوٹرس ماشاءاللہ سٲری چلاوان۔ ییٚلہِ أسۍ ماوُس اَتھس منٛز رٹان چھِ، کہ ییٚلہِ نوٚو نوٚو کانٛہہ نفر چھُ آسان ماوُس منٛز، تَتھ چھُ گۄڈٕ یپٲرۍ ژلان ماوُس، گۄڈٕ ژلان سٹیئرنگ یپٲرۍ، گۄڈٕ یپٲرۍ۔ سیم آپ سمجھو یہ، یہِ چھِ ڈِپینڈس اپان آف یو، اب you have a decide, آپ کیسے کرو گے، تُہۍ کِتھ پٲٹھۍ چھِ، تُہۍ گۄڈٕنِکُے برسٹس منٛز سورُے مۄکلٲوِو یہِ، کہ تُہۍ طریٖقہٕ سان، جو ٹرینر ہوتا ہے اس کو پتہ ہے کہ مجھے کیسے اس میں 4 لیٹر یا 5 لیٹر مجھے کتنا یوز کرنا ہے اور کہاں کا۔ اور سب سے پہلے ہمیں یہ رکھنا ہے، ہمیں بیس کل ختم کرنا ہے۔ کیٛازِ مین پوینٹ چھُ بیس۔ اگر تۄہہِ ہیٚرِ لوٚگوُ تۄہہِ آلریڈی، تۄہہِ چھُ پَے یَتھ لوٚگ یِم جایہِ، یَتھ ٹیبلَس یِم جایہِ، فار ایگزامپل، یَتھ چھُ نار وۄنۍ۔ آپ نے یہ سٹارٹ کیا، پن نکالا آپ نے اور آپ نے پوزیشن لیا، آپ نے کیا اوپر جو بھی آپ کے پاس، آپ نے سارا کچھ ختم کیا، لیکن جو بیسک ہے، بیس اپنے وہیں، مین پوائنٹ ڈیپینڈ ہوتا ہے بیس پہ۔ آپ نے بیس ختم کیا، اوپر والا جو پرش ہے وہ خود بخود نیچے آئیں گے اور آگ ختم۔ اگر آپ کو لگ رہا ہے اس سے زیادہ، کیونکہ یہِ چھُ آسان کینٛہہ نارمل پٲٹھۍ ایویئر کرنہٕ خٲطرٕ، کہ ییٚمہِ ساتہٕ نار لگان، تَمہِ ساتہٕ چھُ پتہٕ کٲنٛسہِ اَتھ وَتھ یِوان، سب پھر بھاگ جاتا ہے۔ اگر کوئی فائر مین بھی آتا ہے، آفیسر بھی آتا ہے، وہ بھی بھاگ جاتا ہے، کیونکہ آگ سے سبھی ڈر جاتا ہے۔ لیکن ہمیں اس ٹائم کیا کرنا، ڈائریکٹ جو کنسرن، جو سیکورٹی ہوگا یہاں پہ آپ کے پاس لاماز کنسرن جو فائر اسٹیشن یہاں پہ ہوگا، ان کا نمبر ہونا چاہیے، ٹھیک ہے نا؟ اور کال اس پہ کہ فلانی جگہ ایگزیکٹ لوکیشن بنانا ہے، ٹھیک ہے نا؟ اور اسی ٹائم، اور اس کے بعد اگر آپ کو لگ رہا ہے، اگر آپ کو سارا وۄنۍ آسہِ وٕنی کَتھ کہِ اللہ تعالیٰ بچٲوِن، اگر تیُتھ کانٛہہ انسیڈنٹ گژھِ، آپ کو لگا وۄنۍ گوٚو تیُتھ ہیوٗ گوٚو یَتھ ایریاہَس منٛز، پریمسس منٛز گوٚو تیُتھ کانٛہہ انسیڈنٹ نارُک، اور اس ٹائم آپ کیا کرو گے آپ، ٹھیک ہے نا؟ ریسکیو کِتھ پٲٹھۍ ہیٚکِو تُہۍ کٔرِتھ؟ میں نے پہلے سے آپ کو بولا کہ ہر ایک ڈپارٹمنٹ کا ایک ایک بندہ ہوگا، اگر یہاں پہ نہیں ہوگا تو یِم آسہِ پَیی۔ تہٕ لیکن اس وِزِ سیکورٹی ریسپانسبل پرسن ہوتا ہے کہ سیکورٹی چھُ آسان بیک گراؤنڈ، بیک بون کُنہِ تہِ ادارُک، چاہے سُہ ہاسپٹل ٲسِن، ہوٹل ٲسِن، انڈسٹریز ٲسِن، what ever, security چھِ یِوان فرسٹ پریارٹی ماننہٕ کہ اتھ، کیونکہ سارا ڈپینڈ کروڑوں خربوں کا پراپرٹی ہوتا ہے، ڈپینڈ ہوتا ہے سیکورٹی پہ۔ جو بھی یہاں کا CMD، MD، what ever, شام کو سبھی چلا جاتا ہے، جو بھی امپلائی ہوتا ہے اپنا ڈائریکٹ نکل کے گھر جاتا ہے، اور ڈپینڈ کن پہ ہوتا ہے، حوالہ کن کا ہوتا ہے؟ سیکورٹی۔ اس لیے سیکورٹی الرٹ ہونا چاہیے، مینٹلی الرٹ ہونا چاہیے، ایکٹیو ہونا چاہیے، انڈرسٹینڈ ہونا چاہیے اور انٹیلیجنٹ ہونا چاہیے، ٹھیک ہے نا؟ اور ہر ٹائم پیٹرول پہ ان کو یہ پتا ہونا چاہیے کہ مجھے یہاں پہ کون سا کام زیادہ ہے، لائک آپ کو یہاں کا مطلب آرٹ وغیرہ، مطلب کیا نام ہے اس کا، آپ کو پتا ہے کہ ہمیں یہاں تھوڑا خطرہ لگتا ہے، آپ کو الرٹ رہنا ہے پہلے سے، انسیڈنٹ ہونے سے پہلے، کہ کہیں آپ کو کچھ ایسی غلط مت لگا کہ مومنٹ کہیں شارٹ ہوا یا what ever کہیں اور کچھ ہوا۔ تو وۄنۍ اگر تۄہہِ باسہِ کُنہِ جایہِ لوٚگ نار، ریسکیو آپ کو کیسے کیا کرنا ہے، ٹھیک ہے نا؟ آپ کے پاس ٹرالی بھی نہیں ہے، آپ کے پاس کچھ بھی نہیں ہے، آپ نے ڈائریکٹ، ہر ایک جگہ ہوتا ہے کہ الارم سسٹم ہوتا ہے کہ فائر الارم یا بیل چھِ ونان، ٹھیک چھا؟ سائرن ہوتا ہے، وہ سوئچ آپ کو دبانا ہے، اس کو آواز نکلتا ہے، ٹھیک ہے نا، ریڈ آواز۔ ہر ایک امپلائی کو پتا چلا یار کہیں شاید آگ سٹارٹ ہوا۔ اور اس ٹائم آپ کو یہ نہیں دیکھنا ہے کہ وہ یہ سارا، یہ سارا، آپ کو خالی ایک ہی بات اس میں بھائی نار ہے، جو بھی آپ کو سیف ایریا، سیف ایریا کاریڈور آپ کو لگا، جتنا بھی امپلائی صاحبوں کو وہیں پر جمع کرنا ہے۔ باقی آپ کو اس ٹائم انفارم لسٹ کنفرم کر کے مجھے پتا ہے سر آپ کا ڈپارٹمنٹ کتنا لوگ ہے، آپ کے کتنا سب باہر آیا کہ نہیں، یہ ترنت ہونا چاہیے آپ کو پتا۔ اگر آپ کو لگ رہا ہے کہ کچھ امپلائیز ہمیں غائب ہے، اوپر والا مطلب منزل میں ہے یا تھرڈ یا سیکنڈ فلور پہ کچھ ہے، آپ کو ڈھونڈ کے ان کے لانا ہے۔ لیکن ان کو کیسے بچانا؟ ایک سیف جگہ، جو کاریڈور ہوگا، آپ کو سینٹر میں ان کو کھڑا کرنا ہے، ٹھیک ہے نا؟ آپ کو لگ رہا ہے کہ یہاں پہ کوئی خطرہ ہے نہیں ان کو، ٹھیک ہے نا؟ پھر آپ کو لگ رہا ہے کہ وہاں پہ کچھ انسیڈنٹ، انسیڈنٹ اور ایکسیڈنٹ میں فرق ہوتا ہے، ٹھیک ہے نا؟ آپ کو لگ رہا ہے کہ وہاں پہ کچھ انسیڈنٹ، وہاں پہ کچھ زخمی وغیرہ وہاں پہ، ٹھیک ہے نا؟ ان کے پاس کچھ نہیں ہے، آپ اپنا شرٹ نکال سکتا ہے، دو ڈنڈا میں نے یہاں پہ رکھا، شرٹ تراوُن اندر کن، جیسے میرا جیکٹ ہے، اس میں لگانا، بندے کو اٹھانا، باہر نکالنا ہے، سمجھے؟ یہ مین پوائنٹ، اس ٹائم یہ خیال آپ کو خاص خیال رکھنا۔ لیکن جانے سے پہلے، آنے سے پہلے آپ کو 10 ان کو پہ کال کرنا ہے کہ بھائی یہ یہاں پہ ہوا ایسے انسیڈنٹ ہے، ہاں یہ یہاں پہ ہوا۔ وۄنۍ دِمہٕ تۄہہِ تھوڑا بہت بہٕ پریکٹِکلی ییٚتٮ۪تھ ہٲیِتھ کہ اگر یتھ نار لگہِ، یہِ کمو طریٖقو کرو أسۍ یہِ، تہٕ یہِ کِتھ پٲٹھۍ کرو أسۍ یوٗز۔ تہٕ تھوڑا بہت ہاوٕ بہٕ تۄہہِ سر یہِ، یہ آپ ہاتھ میں لے لو آپ۔ دیکھیے، اگر تۄہہِ نِش آسہِ یُتھ کانٛہہ معاملہٕ، فار ایگزامپل، گۄڈٕ کرو أسۍ یِتھ پٲٹھۍ چیک أسۍ۔ یَتھ چھِ وۄنۍ ژَلان نار، نار حظ لوٚگ اَتٮ۪ن، ٹھیٖک چھِ حظ؟ وۄنۍ کیٛاہ کَرو أسۍ؟ مین پویِنٛٹ چھُ، اگر کُنہِ ساتہٕ نار یی نا، سورُے چھُ۔ مےٚ وَنے ٲدۍ تہِ ترٛٮ۪ن چیٖز لَگان ضوٚرَتھ حظ، ہیٖٹ، فیوٗل، آکسیجن۔ یِم تہِ پٮ۪ٹھ یوٚتام دۄن اَتھِ چھِ آسان آکسیجن۔ کیٛاہ چھِ آسان؟ آکسیجن۔ لیکن ییٚلہِ دِلَس پٮ۪ٹھ ڈِپٮ۪نٛڈ آسہِ، بہٕ ہٮ۪کہٕ ڈایریکٹ بنٛد حظ کٔرِتھ، دِ حظ نظر۔ اگر مےٚ اکھ اوٚنٛگُج تھوڑا رژھا ییٚتَتھ نی، اور اوٚنٛگُج چھِنہٕ مےٚ پَنٕنۍ تیٚلہِ اَتَتھ، ٹھیٖک چھِ حظ؟ اور تَمہِ نِش چھِ أسۍ یِم بِفور یور نِنہٕ برونٛٹھ اَسہِ یہِ خیال تھاوُن کہِ یہ انگلی میری ہے، یہ کسی اور کا نہیں ہے۔ کہِ ییٚلہِ ژےٚ پَے کہِ اوٚنٛگُج چھِ میٛٲنۍ، مےٚ ما دَزِ اَتھ، تیٚلہِ چھِ تَمہِ حِساب کَرُن۔ بہٕ ہاوٕ تۄہہِ پرٛیکٹِکٔلی بیٚیہِ۔ یہِ چھُ ییٚتَتھ آس، یَتھ کَرِ نہٕ یہِ کینٛہہ۔ مےٚ ترٛوو اَتھ یَپٲرۍ، یَتھ چھُ آکسیجن، ٹھیٖک چھِ حظ؟ یَتھ چھِ یِمَن دۄن اَتھَن منٛز آکسیجن آسان، ٹھیٖک چھا؟ وۄنۍ گوٚو اَسہِ چھُنہٕ یَتھ سۭتۍ، سٲری تھاوُن خیال یُکُن یَتھ، تھاو حظ خیال۔ گوٚو یہِ چھُ ڈِپٮ۪نٛڈ یَتھ پٮ۪ٹھ سب سے پہلے، کیٛازِ؟ اور اس کے بعد یہ ہونا چاہیے، اس کے بعد یہ ہونا چاہیے۔ وۄنۍ اگر تۄہہِ باسان چھُو بیٚیہِ لوٚگ اَتھ نار، بہٕ ہاوٕ تۄہہِ تھوڑا پرٛیکٹِکٔلی، تَلہٕ یہِ بالٹیٖن ترٛاو ژٕ کُنہِ منٛز آب۔ آپ کسی میں ڈالو یہ پانی، پانی ڈالو کسی میں، خالی کر کے لاؤ، نالی میں ڈالو، خالی کر کے لاؤ آپ۔ ہاں، بعد میں ہمیں چاہیے، اور پہلے ہم، بہٕ ہاوٕ تۄہہِ یہِ تھوڑا پرٛیکٹِکٔلی۔ وۄنۍ اگر راڈ آسہِ، بہٕ ہاوٕ تۄہہِ پراپرلی حظ۔ ہاں، مولوی صٲبن کوٚر اَصٕل اَتھ۔ یِم چھِ اَسہِ کہِ مین پویِنٛٹ حظ کہِ گیسَس منٛز حظ۔ گرٕ منٛز چھِ اکثر آسان، اکثر چھِ أسۍ اِنسِڈنٹ دِوان، مین پویِنٛٹ چھِ واریاہ آسان، لیکن ایک ہی کام ہمیں کرنا ہے، ان سے کام لینا ہے۔ جس کے پاس ہارٹ ہوگا، واقعی میں ہارٹ کی ضرورت، باقی کوئی نالج، کوئی ڈگری نہیں ہونا چاہیے، کانفیڈنس ہونا چاہیے، کانفیڈنس ہونا چاہیے۔ بہٕ ہاوٕ تۄہہِ ییٚتٮ۪تھ بیٛاکھ، یہِ حظ مِلہِ لاف۔ ییٚتٮ۪تھ لوٚگ اَسہِ وۄنۍ۔